اشو پن جاي باسن شيمان ول اشو پن جاي باسن اش گواهي ديوان اشهد الله اله الا الله واشهد ان محمدا عبده ورسوله اش پن جاي خوش فهمي اندر اش كلمه گو مسلمان اش كلمه پڑھن ول اش ورد زبان تھوت لا اله الا الله محمد رسول الله صلى الله عليه وسلم اش پن جايت خوش فهمي مز هي اسي شي مؤمن اسي شي مسلمان اسي شي ایمان ول اي شاز مان مگر اصل شي ایمان نشي اس محروم وشو کیا شي ایمان نشي محروم تكاز الرب شو كران قران مجيد اسم الواد مانو بندو اگر تو ایمان ولسو تو ہی روزو غالب تو ہی دیو کام یہ بھی رب کائنات شرط چھو یل تو کیا ہوسو ایمان ول تو ہی پٹ این غالب کہن تو ہی روزو غالب مگر یل تو مومن اشا غالب ونکس 55 مسلمان مملک اسن باوجود مسلمان ونکس ذلت زندگی بسر کرن عرب و عجم مسلمان ونکس پس پئی اندر پن لمحات بسر کرن وجہ کیا چھو ایمان نش محرومی سانن دلن منز چھن ایمانی سا لیول چھن ایمان اچ کہ یس لیول آسن یس کمن اس صحابۃ الکبار رضوان اللہ علیہم نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم وقال الرسول يا ربي إن قوم اتخذوا هذا القرآن محجورا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد
اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم إنا نسألك الهدى والتقى والأفاف والغنى. رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اگرچہ بت ہے جماعت کے آستینوں میں اگرچہ بت ہے جماعت کے آستینوں میں مجھے ہے حکم عزا لا الہ الا اللہ. کیا ہے تو نے متاع غرور کا سادا فریب سود و ضیا لا الہ الا اللہ. یہ دور اپنے براہیم کی تلاش میں ہے یہ دور اپنے براہیم کی تلاش میں ہے سنم قدا ہے جہاں لا الہ الا اللہ. حمد و ثنا بزرگی و برتری اللہ تعالیٰ حق سزاوار یم اللہ تعالیٰ ہن طویل مدت گزرن پتہ یہ موقع کور فراہم یت بستی اندر کر اللہ تعالیٰ ہن جمع یہ جمع گسن کرن رب پن دربار قبول اور یت جمع گسنس اندر کرن اللہ تعالیٰ اس اخلاص عطا اور اللہ تعالیٰ کرن ات پٹ اس اجر عظیم عطا. درود و سلامن ہند حق دار پرت مجلس اندر محمد الرسول اللہ صلی اللہ علیہ وسلم ایک پھر پڑھو سری درود. اللہم صلی وسلم وبارک علی نبینا وحبیبنا محمد وعلی آلہ واصحابہ وسلم تسلیما. نبی علیہ الصلوۃ والسلام اس پٹ درود و پت سلام و پت اللہ تعالی سنز رحمت اسن حضرات صحابہ رضوان اللہ علیہم اجمعین مہاجرین و انصار و اہل بیتن رب سنز رحمت اسن تابعین و زامن اتباع و تابعین بزرگان دین اولیاء کاملین رحمهم اللہ علیہم اجمعین. حمد و ثنا تو درود و سلام بعد مسلمانن ہنز موجود صورتحال چھ بے حد افسوسناک تو ناقابل تحریر. سون ماضی اس تابناک تو روشن زتوون لچھن مربع کلو میٹرن پٹ اس مسلمان حکومت کارن دنیہک ترے بڑ بر اعظم اس مسلمانن ہند زیر اقتدار یت اندر ایشیا تی ایون افریقہ تی ایون یورپ تی ایون یم ترشوی بر اعظم اس مسلمانن ہندس اقتدار اساندہ. لیکن یل اس پنس حالس کن چھ نظر تراون اش ذلت و پستی اندر اور یہ ذلت و پستی چھن ونکس رکنک ناو ہے ون کے امی ذلت و پستی ہن چکی اسباب. اگر سون ماضی یوت تابناک اس سون حال کیاز یوت زیادہ پستی مز اچھے اسباب یمے اسباب کرب تہندس خدمت اندر بیان اور یہ میں پن عنوان بنوت موجود زمانس مز مسلمانن ہند ذلت و پستی ہند اسباب کیا اس کیاز دو کمزور گھن اس اندر کیا دو اخلاقی گراوٹ
اسہ اندر کیاز دو خو دو عقیدی بگاڑ یوان اسہ اندر کیاز دو خو دو عملی بگاڑ یوان ات کیا وجوہات چھ پت گئی نمبر اک ترک قرآن ام تھزو یاد نکاتن مز بنو می موضوع ام موجب یہ گئی سمجھن سہل نہ تھک بہ تمہید زیٹ گنڈت پت ون بہ پن کات مگر یل نقطن من کت ون یہ سمجھ یوان تہ من پڑھ مت لیکھ مت کی بزرگ کی بچہ یہ گھ سمجھ سہل سان ذلت و پستی ہندو اسبابو مز گڈنک سبب ترک قرآن یعنی اللہ تعالی سن قرآن رب سنز کتاب چھس ترک کرمز اش معلوم قرآن چھ نوری ہدایت بے سانہ کامیابی تو کامرانی ہن سر چشمہ اگر اس قرآن ترک کرہن یہ قرآن ترک کرن بن سانہ ذلت و ناکامی ہن سبب رب العالمین چھ قرآن مقدس کس سورہ فرقانس مز فرماون یل قیامت بپا سبد محمد الرسول اللہ صلی اللہ علیہ وسلم کرن امتس متعلق شکایت ان سا توی تو بمو ات شکایت صدر نبی رحمت صلی اللہ علیہ وسلم کرن ربس عرض وقال الرسول یا رب ان قوم اتخذوا هذا القرآن محجورا رب فرماون یلی رسول ونی صلی اللہ علیہ یلی میون پیغمبر ونی وقال الرسول یا رب ان قوم اتخذوا هذا القرآن محجورا یلی میون رسول ونی ای میان رب امین امتن اوسی قرآن مجید ترومت پس پش امین امتن اوسی قرآن مجید کرمت ترک یہ شکایت کری یمی امتک سردار یمی امتک غمخار محمد الرسول اللہ صلی اللہ علیہ وسلم اس گسن یمن اندر ان یمن متعلق شکایت کری رسول کریم صلی اللہ علیہ وسلم ربا یہ موس قرآن کور مترق اش پن جائے دپن ہے اس کت کور قرآن ترق اس مز کمی کور قرآن ترق سانن گرن مز قرآن موجود اش مز مز تمش تلاوت تی کرن اش مز مز تمش تلاوت تی بوزن اس کت چھ قرآن ترق کورمت امام ابن القیم فرماون پڑھو سری رحمت اللہ تبن قرآن ترق کرنا شکیں اقسام تو وزو تو ما شکونی مزیوان امام ابن القیم رحمہ اللہ فرماون دبن قرآن ترق کرنا شکیں اقسام نمبر اخ قرآن بوزن اشا قرآن بوزن کو کرنا کیوں مسلمان ہو بوس کیوں مسلمان ہو جواب دیجو اشا قرآن بوزن چھنا بوزن قرآن چھز بوزن امام ابن القیم فرماون قرآن ترک کرنا شکیں اقسام نمبر اخ قرآن بوزن بوزت قرآن ترک کر اش قرآن بوزن مگر بوزت قرآن کیا کرن اش قرآن کرن ترک قرآن چھز بوزن مسجدن منز تہ قرآن بوزن درسگان منز تہ قرآن بوزن گرن منز تہ قرآن بوزن اندر تہ نبر تہ قرآن بوزن مگر قرآن بوزت چھ قرآن کیا کرن اش قرآن کرن ترک قرآن بوزت قرآن ترک کرن ات پہ ایمان انن شک تھون دلس مز یہ چھات رب سنز کتاب کن کہین بہ کر گزارش برہ برہ پکو یہ چھات رب سن کلام کن کہین شک تھون تردد تھون دلس مز ات قرآنس متعلق نمبر اخ نمبر ز امام ابن القیم فرماون رحمہ اللہ دپن قرآن ترک کرن گو ان کس حلال و حرامس پہ عمل کرنے قرآن چی ونن فلان چیز چھ حلال تو چھ سمجھن یہ حرام قرآن چھ دپن فلان چیز چھ حرام تو چھ سمجھن حلال یہ گو قرآن ترک کرن
یعنی ژے شے پتہ قران چھوانن سورماز کھون چھ حرام قران چھوانن مردار چھ حرام قران چھوانن گرون لسندس ناوس پٹ یہ ذبح کرن تی چھ کیا حرام ام باوجود چھس دپن قران چھوانن مگر بوشس نہ مانن بہ مانن کی یہ گو قران ترک کر قرآن ترک کرن گو قرآن چھو دپن رشوت چھ حرام سود چھ حرام زنا چھ حرام شراب چھ حرام قرآن چھو ونن یہ زاننے باوجود قرآن چھو ونن یہ حرام اس تیل تہ رشوت تہ کھاون سود تہ کھاون شراب تہ چاون اللہ بچائن بدکاری تہ کر قرآن چھو ونن یہ حرام وین کتہ گو یہ قرآن مانن یہ گو قرآن یہ گو قرآن ترک کر رشوت چھ آبک پٹ یہ رٹن سودس من ہر بن سری ملوث ہنفی اہل الحدیث دیو بند باقی فلان فلان سری سودس من ملوث بل واسطہ یا بلا واسطہ سون تعلق بینکس ست ڈائریکٹلی انڈائریکٹلی بینکس ست ملوث کسان کریڈٹ کارڈ کس ناوس پہ مکان بناؤن کس ناوس پہ گاڑی ہن کس ناوس پہ کاروبارس فروغ دن کس ناوس پہ ساری سود خری من کیا ملوث حقیقت حض جواب دیو حقیقت چھا یہ گو قرآن مانن کن قرآن ترک کر یہ گو قرآن ترک کر ترک قرآن چھ سانس ذلت و پسپائی ہند بوڑھ وجہ اس قرآن ترک کر قرآن یت چیزس حرام ونن سن زانن یہ حرام مگر عمل چھن کرن یت چیزس قرآن ونن یہ حلال سن زانن یہ حلال مگر مانن چھن یہ گو قرآن ترک کر امام ابن القیم فرماون رحمت اللہ علیہ قرآن ترک کرن گو امیک فہم تو تدبر نہ حاصل کرن اس مز کس قرآن فہم تو تدبر حاصل کرن چلو قرآن چھ اس پڑھن مگر قرآن فہم چھن حاصل کرن تدبر چھن قرآنس پہ کرن کی نت چھ قرآن سلوشن ٹو دا پرابلمز آف دا ورلڈ دنیا کن تمام مسائل چھ حل کت قرآن مجیدس مز مگر یل اتھ قرآنس پہ اس تدبر یل اس قرآنس پہ تدبر کرو یل اس قرآنس پہ غور کرو آز چھ قرآنس پہ اس تدبر کرن خاطر تیار اس چھ قرآن سمجھ مز یہ آرڈینری کتاب اللہ بچائے اس قرآن سمجھ مجھ یہ عام کتاب قرآن چھن عام کتاب قرآنس من دنیا کس پریتھ مسلس حل اکس عالمس نش گو نفر آگ دس تھی مسلمان چھو دپن قرآن چھو دنیا کن تمام مسائل حل پیش کران تل سا مے ون قرآن کتن ونن کس سیون کت پٹ رنو قرآن چھا ونن سیون کت پٹ رنو تہ چھا باسان قرآن کر ات ڈیل مگر قرآن چھ ات سی ڈیل کر سہ اس عالم چالاک تم سہ اللہ تعالیٰ ہن راسک علم دتمت دپنس قرآن چھ ات چیزس سی ڈیل کر ہو گو حیران دپنس کت پٹ دپنس قرآن چھ ونن فاسألوا اہل الذکر ان کنتم لا تعلمون تہ پرسو اہل ذکر اگر نہ تہ کانہہ چیز زانن دپنس بشس نہ امہ فنک ماہر کی قرآن ونان امہ فن کس ماہرس پرس ول سا گو وازس نش تمس پرسو سیون کت پٹ یہ قرآن ونان قرآنس پہ تدبر قرآن فہم حاصل کر یہ کران قرآن فہم تو تدبر حاصل نہ کرن گو قرآن ترک یہ گو قرآن ترک کر یتھے پٹ امام ابن القیم فرماون دپن قرآن مجیدس من تمام قلبی امراضن شفا تمام روحانی امراضن شفا کت قرآن مجیدس من جسم مرکب دون چیزن ہند انسانی جسم بنیمت کتن چیزن آگ گو جسم بی گو روح جسم بنیمت میچ ہند ات ربن میچ مز غذا تھومت اس تھی غذا چھو کھان یہ کت نیران میچ مز جسم میچ بنیومت میچ مز امیک غذا روح کیا یہ رب سند امر ات علاج میچ مز نیر امیک غذا
أميك علاج شو قرآن، أميك علاج شو ذكر الله. يتبان جسم شو بيمار قسن أت شو بيوان علاج الضرورت، يتبان شو روح تي بيمار قسن أت روح استش علاج. جسم قو بيمار از قصو دكتور اسنش، روح قو بيمار سقط قتيخ. تشي قرآن اسكون رجوع كار، تشي رب سني ذكر كون رجوع. جسم قو بيمار دوا كيخ، دوا كان پت لبك شفا. روح قو بيمار ذكر كار تلاوت كار صلبك روحني بيمار شفا. قرآن شو تمام قلبي امراضن شفا، تمام روحانی امراضن. یہ چھے جسم از کمی بیمار، یہ چھے سانی روح زیادہ سٹرس. سٹرس لیول کوچا شہائی سری جوان چھے ڈپریشنک شکار، نندر تشن رات اسے ہونے بظاہر چھو نفر ٹھیک کھون چون پکن ٹکن، امی شو کستام چیز بیمار، امی جوان شو کتام چیز اس علاج ضرورت، مگر یہ چھو تہ چیز اس علاج کرن. یہ چھ ڈاکٹرن نش گھن، یہ دپان ہے مے ناز نندرے یوان، یہ چھس دون دوا نندرے ہن دوا رٹ سا کھی ام سی آرام. جوان چشن جسم بیمار، چش روح بیمار، چش دل بیمار. نبی رحمت و فرمو صلی اللہ علیہ وسلم فرمو جسمس مز چھ ماز ٹکرا، اذا فسدت فسد الجسد کلو، اذا صلحت صلح الجسد کلو، و اذا فسدت فسد الجسد کلو الا وهي القلب. نبي رحمته فرمو صلى الله عليه وسلم فرمو جسمس من چھ ماز ٹکڑا، اگر یہ ماز ٹکڑا صحیح آسے سورے جسم چھ، اگر ات ماز ٹکڑس من فساد گو پد سرس جسمس من کیا گس پد، الا وهي القلب. سو ماز ٹکڑا کیا چھ دل سکون چھ کان چیز جس ڈاکٹر وان انکس مل مسرت چھ کان سو چیز جس ڈاکٹر وان مل ہے کیا انت آرام، یہ کان تیت چیز اس مل ہک دکان پہ انت نا سکون حاصل کر، آرام حاصل کر، اطمینان حاصل کر رب سندس قرآن کن کر رجوع. تو غلط جائے علاج کرنے گسان، ٹھی علاج پنہ گھر موجود مگر تک سو علاج کرنے خاطر تیار. ابن القیم فرماون قرآن چھ تمام قلبی امراضن شفا، روحانی امراضن شفا. اگر کان یہ سمجھ قرآن ہیکن میانن قلبی امراضن تو روحانی امراضن شفا کرت، یہ قرآنس کیا کرن، یہ ترک کرن قرآنس، یہ گو ترک کرن قرآن. اس نو قرآنس پنن قلبی امراضن تو روحانی امراضن شفا شفا سمجھے. وہ یم چھ کی اقسام قرآن ترک کرنے کی ونی واللہ شو تو سارنی اچھنا یمن اقسامن اندر یوان گو اش قرآن کیا کرمت، اش ترک کرمت قرآن. سانی ذلت و پستی ہند بڑ سبب چھو یہ اش کیا کرمت ترک، اش قرآن کرمت ترک. اچھو کاشر شاعر ونان کت مقامس سو اوسو قرآنو کت وات نو قرآنو وہ لکھ گلافن اندر قرآنو کہ میں نہ دیکھو وہ قرآنو قدرنا اشچان زانی سماجس گمت ویرانی گورو تدبر ورائی روانی بنو وہ قرآنو. ترک قرآن چھو سانی ذلت و پستی ہن بڑ وجہ گو آخ. نمبر ز ایمان نش محرومی، اشو پن جائے باسن اشی ایمان وال، اشو پن جائے باسن اش گواہی دیون اشہد اللہ الہ الا اللہ و اشہد ان محمد عبدہ و رسول. اش پن جائے خوش فہمی اندر اش کلمہ گو مسلمان، اش کلمہ پڑھن وال اش ورد زبان تھوت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم. اس پن جائے ات خوش فہمی مزے اسے چھ مومن، اسے چھ مسلمان، اسے چھ ایمان ول یہ چھاز ون، مگر اصل چھ ایمان نش اس محروم. وچھو کیا چھ ایمان نش محروم، تکیاز رب چھ کرن قرآن مجید اس من وعد
میانیو بندو اگر تو ایمان ولسو تو ہی روزو غالب تو ہی دیو کام یہ بھی رب کائنات شرط چیل تو کیا ایسو ایمان ولی تو ہی پیٹ این غالب کہن تو ہی روزو غالب مگر یل تو مومن اشا غالب ونکس پانچ ونزہ مسلمان ممالک آسن باوجود مسلمان ونکس ذلت زندگی بسر کرن عربو عجم مسلمان ونکس پس پئی اندر پن لمحات بسر کرن وجہ کیا چھو ایمان نش محرومی سانن دلن من چھن ایمانی سا لیول چھن ایمان جکن یس لیول آسن یس کمن اس صحابت الكبار رضوان الله عليهم اجمعين ابو ونيا ربنا امنوا كما امنتم ايمان انجو تتهي بار يتمت كمون سو ايمان شو وائلد يسط بشوان ايمان سو شن وائلد وائلد شو سو ايمان يو صحابون رضوان الله عليهم اجمعين قرآن کی سورة الامران اسمان چھو رب فرماون وَلَا تَهِنُوا وَلَا تَحْزَنُوا وَأَنْتُمُ الْعَلَوْنَ إِن كُنْتُم مُؤْمِنِينَ نمکریو توی سستی نمگسیو غمگین یقینا روزو غالب تو ہی اگر توی مومن گو اللہ تعالیٰ چھو مومنن بشارت دیون تو ہی روزو غالب مگر یہ ایمان وائی آز چھن اس غالب کیا دنیا اس مز ماشی امیک مطلب کیا گو امیک مطلب گو ایمان چھن کیسے رب چھو وعد کر رب سن کلام چھو برحق رب سن فرمان چھو برحق اگر واقعی اس ایمان آسی ہے اس کری ہے غالب ذات ذل جلال حضرت اللہ جل شانہو جل ذکرہو پڑیو سوئے پنن تاریخ بدرس مز اس مسلمان ترہت روح احدس مز ساڑ ستھت مسلمان خندقس مز ترساس مسلمان بدرس مز ترنہتن تروہن ساس مقابل اس مز احدس مز ساڑن ستن ہتن ترساس مقابل اس مز خندقس مز ترن ساسن بحساس مقابل اس مز امی باوجود دس مسلمانن کامیبی رب کائناتن تمنش کیا اس کیا اس ایمان تمن نشو سے ایمان اب ایوہن اقبالن تھے تو آبا وہ تمہارے ہی مگر تم کیا ہو ابو بکر الصدیق رضی اللہ تعالی فاروق اعظم رضی اللہ عنہ عثمان و علی رضی اللہ عنہما یا باقی صحابہ اشرع مبشرین و اندر بدری صحابہ و اندر احد ایک صحابہ بیت رضوان ایک صحابہ بڑی بڑی صحابہ تھے تو آبا وہ تمہارے ہی مگر تم کیا ہو ہاتھ پر ہاتھ درے منتظر پردا ہو قلب میں سوز نہیں روح میں احساس نہیں قلب میں سوز نہیں روح میں احساس نہیں کچھ بھی پیغام محمد کا تمہیں پاس نہیں ایم پچھو اقبال ثانی کردار چ اکوسی کرن کیا ونن وزا میں تم ہو نصارا تو تمدن میں ہنود دعویٰ شو مسلمانی ہوند دعویٰ شو مومن آسنک دعویٰ شو محمد عربی سن غلام آسنک وزا میں تم ہو نصارا تو تمدن میں ہنود یہ مسلمان ہیں جنہیں دیکھ کر شرمائی یہود یوں تو سید بھی ہو مرزا بھی ہو افغان بھی ہو تم یوں تو سید بھی ہو مرزا بھی ہو افغان بھی ہو تم سے بھی کچھ ہو مگر یہ تو بتا کیا مسلمان بھی ہو تم سبحان اللہ ہم تو مائل بکرم ہے کوئی سائل ہی نہیں ہم تو مائل بکرم ہے کوئی سائل ہی نہیں راہ دکھلائے کسے رہ روے منزل ہی نہیں قوم مذہب سے ہے مذہب جو نہیں تم بھی نہیں جذبہ باہم جو نہیں محفل انجم بھی نہیں تمہا اس طرح تروہ بدرسمس یورو ساس بد فوج
مگر تم باوجود دز فتح مسلمان رب کائناتن ایمان اس تمن نشی تم سار ستھت مسلمان عہد کس موقعس پہ تم باوجود کرو کامیبی ست ہم کنا رب کائناتن تم بہن ساسن مقابل خندق کس موقعس پہ صرف ترے ساس کتیا غزوہ خندقس غزوہ احزاب تہ ونان یعنی لشکر در لشکر آئے امہ سات نیرت مسلمانن خلاف بیرونی سائش آسی مگر امہ سات اندرونی سائش تک امہ سات اندرم تک تم منافق یم کفارن سیت ساز باز تھت امہ سات بیرونی خطرہ ہوت امہ سات اندرونی خطرہ تہ مگر امہ باوجود دچک فتح تہ کامیبی رب کائناتن صرف اس ایمان تمن نش ایمانی ولول ایمانی غیرت اس تمن نش امی ایمان نش محروم کم نش محروم ایمان نشی محروم قرآن مقدس من اخ لکٹ سورہ اخ لکٹ سورت قرآن مز ات سورت من رب کامیبی ہند ثور صفت کران بیان یعنی کامیاب گھن خطر کر صفت ثور یہ سور تہ من تقریباً سارنے یاد امام شافعی رحمہ اللہ فرماون اگر ربن ہدایت باپت صرف یہ اخ سور آسیا نازل کورمت یہ اس کافی ات سورس ناؤ سورۃ العصر سورۃ رب فرماون والعصر ان الانسان لفی عسر الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر واو قسم کیو حروفو مز قسم کی حرف ثور کت قرآن مجید مز قسم کی حرف ثور کت حض ثور یہ تھو تھی سمپل یاد یہ روز تھی ہمیشہ خطر ان شاء اللہ یاد قسم کی حرف ثور اخ با بیش واو بیش تا بیش لام یم قسم کی حرف واللہ باللہ تاللہ للہ یم ثور حرف کیا بے واو تہ لام اردوس مز گو بوتل لفظ بوتل ثور حرف یم قرآن مز قسم ثور حرف بے واو تہ تو یم سورۃ العصر آغاز قسم کی حرف ست واو ول عصر رب کھیون کمی قسم زمانک رب چھ زمان قسم کھیون دپان یل سن اسلاف اس نا پڑھن رب چھ سور کس آغاز مز کیا ہاون کیا ہاون سن اسلاف اس ودن سبحان اللہ سن اسلاف اس ودن یل تم لبن اس قران کس کن تہ سور کس ابتدا مز رب قسم کھیون تم اس ودن پتہ اس تم دپان تو کیاز ودن دپان اس اس کتہ نابکار اس انسان خالق کائنات اس چھ سمجھاون خطر قسم پیون کھیون ربس سمجھا خطر کیا پیون کھیون اس کتیا کم ذرف اس انسان رب چھ اس سمجھا باپت قسم کھیون نت کیا ربس قسم کھان ضرورت ول عصر رب کھیون قسم کمیک زمانک ان نش کیا حرف توقید حرف توقید ون ام سٹرس پید کران پنہ کت مز یہ حرف توقید بیش ام سی نصب لگن برو کن سو سمجھاون بہ کین سو چھ گرامٹیکل پوائنٹ یہ حرف توقید لام کیا چھ لام تو چھ توقید تاکید خاطر تاکید خاطر چھ لام تی ون استعمال کر یعنی بہ سمجھاو تو یت پٹ اخ چھ رب کھیون قسم تم پت چھ مزید ات مز رب سٹرس تاکید پد کرن تم پت چھ لام لگایت اللہ تعالی مزید تاکید پن کتھ مز پد اس کنس کت ون دپان ہو رب سنز درشی پوز گو قسم ست گئی ات کت مز کیا پد ات گو زور پد ہے واللہ شی پوز مے کھیو قسم امیک مطلب گو کت مز گئی تاکید پد بو ون امس رب سنز درشم تم سند کر قسم چھ یہ شی پوز ام ست گئی مزید تاکید پد ام پت ونس بہ مے چھ رب سند کن رک قسم یس کائنات تم پد کر تمس قدرت والس رب سند قدرت قسم تم سند عزت قسم
مے وونی پوز یس گڈنو قسم تو اخری قسم یشا برابر تاکید اسمس گو ات من چھ مزید تاکید یمو چیزو سیت پد توی ونیو تاکید چھ کلائمیکس یت ونو کلائمیکس سو چھ سور کس آغاز اسمس قسم تو رب کھون حرف توکید کو استعمال اور ام پت اللہ تعالی لام مزید استعمال کرت مزید ات من تاکید پد رب چھونن ضرور با ضرور چھ انسان خسارس مز ول عصر مے چھ زمانو قسم ضرور با ضرور چھ انسان قاتمس انسان چھ خسارس مز کمپلیٹ گاٹس من چھ انسان ام پت چھ مستثنا رب کرن الا الذين امنوا سوائے نکم ایمان ول وعملوا الصالحات بكم اعمال الصالح کرن ول وتواصوا بالحق وتواصوا بالصبر متواصوا حق کرن ول بے صبر کرن ول یعنی صور چیز شو ات صورت مز اللہ تعالی بیان کرن یم کامیابی ہن صور صفت چھ نمبر اخ ایمان نمبر ز عمل نمبر تر دعوت نمبر صور صبر گڑ کیا کرن رب بیان الا الذين امنوا و کامیاب گسن خطر چھ ایمان ضروری سانی ذلت و پستی ہن دویم بڑ سبب چھ اش ایمان کیا کرمت اش ایمان ترومت اش ایمان نش ات چھلمت اش ایمان نش محروم مگر دعوی کر دعوی کرن گو الگ چیز دعوی تیل ثابت گسن یل تا دلیل ایمانک تقاضا چھ پور کر کس چھ اس مز ایمانک تقاضا پور کر ایمان یہ چت منش مطالبہ کرن تہ کس چھ اس پور کر کہین نہ گو اش ایمان نش محروم یہ سانی ذلت و پستی ہن دویم بوڑ سبب سانی ذلت و پستی ہن تریم بوڑ سبب ون ون مے زی اخ ترقی قرآن بی کیا ون مے دویم ایمان نش محرومی سانی ذلت و پستی ہن تریم بوڑ سبب رب سندین احکامن ہنز نافرمانی رسول کریم صلی اللہ علیہ وسلم سندین سنتن ہنز نافرمانی رب سند احکام چھن اس پالن نہ چھ نبی رحمت سندین سنتن پیٹ عمل سورہ مائدہ پڑھ زیو تو یوڑ گچھت آیت نمبر 68 تو کنشیت اللہ تعالیٰ فرماون لعن الذین کفروا من بنی اسرائیل علی لسان داود و عیس ابن مریم بنی اسرائیل اس پیٹھائی لانت کرن داود علیہ السلام سنی مبارک زبان بے عیسیٰ علیہ السلام سنی مبارک گو بنی اسرائیل اس پیٹھ کر اللہ تعالیٰ ہن کیا آئے کرن تھی من پیٹھ لانت کہن دی زبان مبارک داود علیہ السلام سند زبان مبارک بے حضرت عیسیٰ علیہ السلام سند زبان مبارک بنی اسرائیل اس پیٹھ کیاز کرنو اللہ تعالیٰ ہن لانت تکیاز بنی اسرائیل اوس حد نش تجاوز کرن تمن یم پیغمبر احکام اوس رب سند بیان کرن تم اس تمو احکامو مز باز مانن تو باز اس رد پیغمبر یم سنت اوس بیان کرن پیغمبر یس طریق اوس ہاون تم اس تمہ طریق اش تی روگردانی بہ دمو تہ اخ مثال بنی اسرائیل اس مز بستی اخ تتھ اس ونن ایلا کیا اس ونن ایلا یم اس ساری گاڑ کام کرن یم اس گاڑ مارن کالی مز دریاو اس مز اسم گاڑ مارن یہند معیشت سوری دار و مدار اس گاڑن پیٹ یم اس پن روز مرہ زندگی پکناون ات کاروبار اس یم کیا اس راتن گاڑ قرآن مقدس اس منچ رب فرماون یمن کن سوز میں پیغمبر یمن کور میں حلق امتحان پیغمبرن ونخ رب شو فرماون توی رٹو ہفت کس ہفتس گاڑ توی شو ہفت کس ہفتس کار کرن کریو اللہ تعالی شو دپن ات منچ اعتراض مگر سوائے بٹوار بٹوار دو نسا رٹ زیو گاڑ باقی شو توی ہفتس اجازت گاڑ رٹنس وچھو بنی اسرائیل کت پڑی اس حد نش تجاوز کرن یوہی تجاوز چھ مین جوانن کور متاز حد نش نبی رحمتو فرمو صلی اللہ علیہ وسلم تمو فرمو ان اللہ تعالی حد حدودا فلا تعتدوها وحرم اشیاء فلا تنتهکوها وسکت عن اشیاء رحمتا لکم غیر نسیان فلا تبحثوا عنها حدیث سخمانا وان بپات گوڑ بوزنا تیبی یوہی واقع تمو کور حد نش تجاوز استش حدو نیبر سون جوان راو حد نیبر اور وچھن چھو نا لائف کیا بنی مز امس گئی زندگی بنی ہیل امس سیود کیا جی شو حد نیبر درومت یہ درا بونڈری فریڈم کس ناوس پہ درا سان کور حد نیبر وچھو زندگی کیا بنی مز سانی بچی تام چھو ونکس ڈرگس نیبر زندگی گئی تباہ سانن بچی
ژتجی ؤری چھ سانہ بچی نکاح کرنہ خاطر چھ تمن سہ تیار بچی درا حد نیبر اللہ تعالیٰ ہن چھ کینہہ حد مقرر کرمت نبی رحمت و فرمو تمو حدو نیر زو نیبر میون جوان چھ ونکس ونان امس زن دپو ہے یہ جینز نا چھ یہ نا چھ سیوٹیبل ڈریس چانہ خاطر یہ دپی ژ کیا ونکھ یہ چھ بہترین ڈریس بہ لاگ ون او جینز لاگن توتہ سہل آز چھم ژھنمتی پلو لاگن اورے نہ تمن کوٹھ آن کن نہ تمن نڑ آن کن ہیر پہ بن تام روپیس دہن ساسن پینٹ آن اونمت تک چھ نصب آصب نصب کنے آن یہ دپان ہے یہ گئی آزادی دینس من عیز تنگی کی کور دپو کلس پہ تھو ڈپٹ امس باسان یہ کیا ظلم دپان یہ گو ظلم بہت تھو کلس پہ ڈپٹ یہ درائے حد نیبر یہ مین بن مین کور درائے حد نیبر نتیج درو کور گئی کیا کور گئی خراب وچو پن کور حالت کیا آج آز سوشل میڈیا پہ نچان آج ولاگنگ کر آج ویڈیو بنا آج مہرن ست مز رس من ڈال دن آج گون محفلن من زینت بنم تھی حالت کیا بنے سان کور سو رشت کر خطر تیار وی تیار ہم پھٹرو حد یہ حد پھٹرو جوان تم دپ مے گھر فریڈم فریڈم کس ناوس پہ چم شراب تم کر نش تم کر ڈرگس ت یہ درو فریڈم کس ناوس پہ آزادی ہندس ناوس پہ درو یہ اسلام کے دائرے من یوت زیادہ نبر امس وی پی بہ کت امس رو پن منزل ون امس رو منزل امس جوانس یمن ون پیغمبرن تھی رٹو ہفت کس ہفتس گاڑ رب چھو ون رٹو مگر بٹوار اللہ تعالیٰ ہن کور امتحان یم چھ بٹوار کلہ کن پکان دریاو کن پکان بٹوار چھ دریاوس گاڑ کھسان بہ نسبت باقی زیادہ یہ کیا چھ یمن یہ آزمائش یہ امتحان یہ امتحان رب چھ اکس پہرس کران امتحان اس یل خاندر گھر آسان پتہ زن دپو لڑکس یہ زندگی ہند اہم فیصلہ آسان یہ اہم مجلس آسان یہ نکاح کیا خبر دوبارہ ملے ثے موقع یہ دم نکاح خاص کرن کا اگر یہ دم نکاح کر تمس کڑے اٹ اٹ گو محل ولی یہ اک لٹ زندگی من موقع تقریباً تقریباً یہ خاندار گھس آن اسلامی شیر یہ گھس اسلامی طریقہ مطابق آن شرعی طریقہ مطابق آن جوان دپان یہ اخ پہرا تاسا گھس یہ کت یہ دوبارہ پتہ یہ تران خاندرن پہ یہ شبہ کی دپان ہے یہ اخ پہرا ات پہرس امتحان آسان رب چھ اکس پہرس کران امتحان کور ربن امتحان بٹوار دہ گاڑ کھسان دریاو زیادہ ہمو لگ وی ہیل ژھانڈن بہانہ ژھانڈن ون کیا کرو وچھو ہیل ساز قوم کوتا اس حد حد نش کوتا تجاوز کران روگردانی کچھ رب سندین احکام کران گئی کہن خام خیال عالمن نش پنس علمس من راسک اوے ونیاو بار بار قومس بذریعہ ممبر و محراب بذریعہ سٹیج ونیاو بار بار عوامس مت استو یم مسکر کھاڑن ممبر و محرابن پٹ مت استو یہند بوزن یم کرنیو گمراہ یم چھ پان تہ گمت تہ تہ ژھنیو کرت کیاز یم چھن علمس من راسک آسن علم گس رٹن راسک علماء نش بیس با عمل عالم آس تمس نش گس علم رٹن یم گئی کہن عالمن نش تم اس نہ پنس علمس من راسک تمو دپ یمن اس دبو تو ہیل ام خاطر کیا چھ وچھو ہیل کیا ون حق دپک تو یم اسو بٹوار دو گاڑ رٹن تو تھیو نال کھنت پنس زمینس کو یتھ بٹوار یم گاڑ کھسن دریاوس تو ازو کم نالو نالو انن کرن ازو پنس زمین کس کھڑس من جمع پتہ ازو آتھوار دو گسن تو ازو کھڑ من یمو کور یہ بہانہ یم گئی ام پت گئی دریاوس پہ یمو کھن کھوڑ پنن زمین تام زمین من کھڑت بڑ بڑ دب یم گاڑن تھوان نالو نالو واتن پنن دبن من جمع کران بٹوار دہ اس رٹان کی پتہ گھن آتوار دہ تو پیغمبرن دپک یہ سید سیود روگردانی یہ نافرمانی اللہ تعالیٰ سن رب چھو دپان تو رٹو ہفت کس ہفتس بٹوار یمو کور ہیل یلی ہیل کورک اللہ تعالیٰ ہس آئی نہ یہ روگردانی پسند اللہ تعالیٰ ہن کور یمن عذاب اور تہ پتہ عذاب کوتا سخت اس
كردة والخنازير قرآن چوانن يليم امدو روات اللي شوين صبحن چه لغ پرارن يم غسن بستي وال بيادار اچون بستي وال بياداري غسن کان اند پاكيم لغس يم آئي بستي والن بيادار کرن يمو مطرع داري درواز اچون اندر نيرن سور بيش نيرن پنز مفسرين چه فرماون يم هين بزرگ استمن بناي الله تعالى کنزير يم هين جوان استمن بناي پنز الله تعالى يمو کر روگر دنی رب سندن احکامن يلس روگر دنی کرو پاغمبر سبنن سنتن هنز يلس نا فرمانی کرو تو اشب آسن اللہ تعالی تراوینا اس امتحان اسان يچو رب سند فضل تیت امت اس پر رب سند مهربانی نبی رحمتو کر دعا رب یت امت اس کر زین عذاب نت يم سن کاری کرتود چھ تمش بنی اسرائیل کھوتے زیادہ خطر راک رسول کریم صلی اللہ علیہ وسلم فرمو پرو بنی اسرائیل اس مزوت کاند بدبخت تم کر ماج سد زنا میں شو یقین میری سمت اس مزوتن یم بدبخت تی ماجن سد بدکاری کرے اور ایسا ہوا بھی واللہ آپ کے اس کشمیر میں ایسا ہوا مار کر کوڑ سد بدکاری کوڑ چوٹ مالس پارچ تھان اس مز تو شا پتہ یہ بائی کر بین ست زیادتی بین چوڑ بائیس پرچ اور حال حالی سرینگر اسمز تحریت برو یس تقریبا سر سی میڈیا اسمز آو ایون دو سوشل میڈیا اسمز اسک خبر جنگلی کی نار پوٹ پہلے امز شوارش کن پانچ سوارش بچی آز گسن ہمسائن ہون گندنے شوارش بچی ایمیجن ہکن انسان کرتی شوارش بچی سوس ہمساین ہند گندنی گسن پت کور ام کیا دوائی ریت تری ریت بات امس بچی کورن بار بار یڑ دو شوارش بچی امس کیا پتا سنی ڈاکٹرس نش تمس دوپک امس چیت من زیادتی گمس ہمساین اخرٹ تور تم کور اعتراف کی میں ہسا غلطی گمس شوارش بچی سیت رب سندن احکامن ہز نافرمانی رسول رحمت سندن سنتن ہز نافرمانی یہ سان ذلت و پسپائی ہند اخ بڑ اخ سبب اخ بنی اسرائیل تہ بنو روگردان تمن کرنو ربن لانت داؤد علیہ السلام سند زبان مبارک بی عیسیٰ علیہ الصلوۃ والسلام سند زبان تمن پہ لانت کر تم تہ بنے روگردان پت ونک ربن افتؤمنون ببعض الکتاب وتکفرون ببعض تو شو دپن اڑہن مانو تو اڑہن مانو نا اے بنی اسرائیل تو شو دپن اڑہن مانو کتاب ہز تو اڑہن مانو نا کہ ای چھ اس گومت اش دپن اڑہن مانو مگر اڑہن مانہو نا سہن مانہو یس میں مزاجس موافق آسیا سہن مانہ نا بہ کی یس نا مزاجس موافق آسیا رب چی ونن ادخلو فی السلم قافا یہ دین چھ مانن تیل چھ پورا مانن نتن ات چھ سن علماء دپن دپن اگر یہ دینس مز داخل چھ گژھن مسواکیت چھ داخل گژھن یہ کیا گو مسواکیت کامن بمان سوری دین مگر دینس مز مانن مسواک امس دپس امورت نا سوری دین چھ یہ کمپلیٹ وے آف لائف یہ کمپلیٹ کانسٹیٹیوشن اگر سہ سوری دین مانک مسواک مانک دینس مز مانے گو سہ دینس مز پور پور داخل چھ دینس مز داخل گھن مسواک ہاتھ داخل گھن مانا گو لکٹ کھت لکٹ مسلہ تھی دین تسلیم تیلے گو مون دین تیلے گو کورت امپلیمنٹ پنہ زندگی پہ دین رب سندن احکامن ہز نافرمانی رسول کریم سندن سنتن ہز نافرمانی یہ بڑ اخ وجہ سانی ذلت پسپائی ہند سورم بڑ سبب ژیر ما گو تم تھکو ضروری چھن تھکمت اسو دوبارہ ہیکو بے ہن پڑھت سورم بڑ سبب سانی ذلت پسپائی ہند سو گئی مسلک پرستی مسلک پرستی مسلکی اختلاف ہو کرش ٹکڑن مز تقسیم یہ مسلکی اختلاف اس پانے وائیں گئی نا ام کر مسلمان ٹکڑن مز تقسیم پنچہ مسلک پنچہ کھڑ پانچ پنچہ سردار پنچہ جماعت اکھ جماعت دیون بی جماعت اس فتوا بیاگ دیون بی اس فتوا سری کرن دعوی اس چھ حقس پر جنتی آسنی زمانت چھ اسے ہوت باقی چھ سری کیا باقی چھ سری جہنمی ام چھ کافر یمن پت ای نماز یمن پت ای نماز کہین یمن نہ سلام کرن جائز یمن نہ رشتہ دین جائز یہ ٹھیک مسلک پرستی کور ساری خود بڑ نقصان سانس دینس اور یہ بنو مسلمان ہند ذلت و پستی ہند ساری خود بڑ سبب
کالہ پگہ چھُ نوٚو اکھ مسلک زیوان، کالہ پگہ چھُ نوٚو اکھ خطیب یِوان، سُہ چھُ نوٚو اکھ دعوت ہیٚتھ، نوٚو اکھ دعوت ہیٚتھ یِوان. مےٚ چھُ گرِ مول ان پڑھ، سُہ چھُ مےٚ منٛزٕ ونان، بہٕ چھُس آسان بِہِتھ پنٕنِس کمرس منٛز دپان ہے وۄنۍ گٔے أسۍ پاگل. سُہ چھُ یِتھٕے پٲٹھۍ ونان منٛزٕ، أسۍ ہا گٔے پاگل، اسہِ ؤنۍ تو حق کیاہ چھُ مولویو، حق ؤنِو کیاہ چھُ. اکھ چھُ ونان اکھ کتھ، بیاکھ چھُ ونان بیاکھ چھُ ونان بیاکھ کتھ. مےٚ چھُ پنُن مول ونان گرِ، دپان ہے مولوین اگر اختلاف گژھِ نا ختم، سٲرسٕے اُمتس گژھِ اصلاح. اصل چھُ اختلاف کٕمن؟ یہِ چھُ مولوین. یہِ اختلاف چھُنہٕ للہ، چھُنہٕ یہِ اختلاف. یہِ چھو تۄہہِ بہٕ سیوٚد ونان کرسٹل کلیر کتھ، یہِ ہیٚکہِ کٲنٛسہِ بُرٕ تہِ لٔگِتھ مگر یہِ چھِ کرسٹل کلیر کتھ. یہِ اختلاف چھُنہٕ للہ، چھُنہٕ یہِ اختلاف. صحابن ہُنٛد اختلاف اوس آسان للہ، کٔمۍ سٕنٛدِ خٲطرٕ؟ تِم ٲسۍ اختلاف کران امہِ موٗجوٗب حق گوٚژھ گژھُن، حق گوٚژھ ظٲہر گژھُن، حق گوٚژھ واضح گژھُن. سون اختلاف چھُ نفسہٕ خٲطرٕ، سون اختلاف چھُ نفسہٕ خٲطرٕ، یٔڑ باپتھ چھُ سون اختلاف. یہِ نفر چھُ دپان اگر بہٕ فلٲنۍ مکتبے فِکرٕچہِ مسجِد منٛز گوس، اگر نہٕ مےٚ تتہِ تِمنٕے موٲفِق واز پوٚر، مےٚ بُلاین نہٕ تِم دُبارٕ، مۄکلے مےٚ گٔے چھُٹی أتھۍ سۭتۍ. بیٚیہِ مسلکُک واز خان گوٚو بیٚیِس مسجِد منٛز، یہِ چھُ دپان اگر نہٕ مےٚ پننہِ مِزاج مُطابق یِمن واز پوٚر، یِم بُلاین نہٕ کوٹھس دُبارٕ، مےٚ کیاہ سا گوٚو دُکان، مےٚ گوٚو دُکان بنٛد. لِہذا کٔرِتھ چھِ ییٚتہِ وۄنۍ عوام کہِ مِزاج مُطابقٕے خطیٖب تہِ واز، خطیٖب تہِ واز پَران. قۄرانہٕ سُنت نہٕ بیان کران کٕہٕنۍ، صرف قٕصہٕ، کہانی، ڈراما بٲزی، نغمہٕ، ناچ. یہِ میمبر اوس تہذیٖمس قٲبِل، احترامس قٲبِل، ییٚمہِ میمبرُک احترام تہِ ژھُنُکھ پامال، وۄنۍ چھِ گیونٕے میمبرس پٮ۪ٹھ أڑۍ. خطرٕ چھُ باسان، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، رۄبس سُہ دۄہ مہ ہاو کینٛہہ. خطرٕ چھُ باسان میمبرس پٮ۪ٹھ گوٚژھ نہٕ باجے کھسُن، ربابے کھسُن. یِم چھِ حالت، کیازِ عوامن چھُ کیاہ چٔمٕژ؟ یِمو چھُ شنٛگرِ قہوس سۭتۍ مزار میٚژ کھیٚمٕژ، یِم چھِ خاموش بِہِتھ سٲری. اگر یِمن برونٛہہ کَنہِ سوگ تہِ پَرِ کانٛہہ، یِم وَننَس نہٕ یِم بوزن، کیازِ یِمن چھنہٕ پَیی کُنِچ. ییٚلہِ نہٕ یِمن وُزوُک مسلے پتہ ٲس تہٕ یِم کیاہ ہیٚکن واز خانس ؤنِتھ ژٕ کیاہ چھُکھ؟ یِمن ما چھِ دیٖن پرٛیارِٹی پٮ۪ٹھ تھوٚمُت، یِمن ما چھِ دیٖن پَتہٕے. مسجِد منٛز آو نفر اکھ، یہِ چھُ کینٛہہ تہِ اناب شناب بکان، بوزن والٮ۪ن چھنہٕ پَیی یہِ کیاہ چھُ وَنان، کیازِ یِمن چھُنہٕ تحقیٖقٕے، یِمو چھُنہٕ قۄران پوٚرمُت پانہٕ. اگر یِم کتھ کَرن زورٕ، ہُہ وَنکھ ؤنِو وُزوٗ کِتھ پٲٹھۍ کَرن، ہُہ وَنہِ پَیی چھُ وُزوٗ کِتھ پٲٹھۍ کَرُن. یہِ چھُ بدقسمتی سۭتۍ، مسلک پرستی کوٚر واریاہ زیادٕ اَسہِ نۄقصان، یہِ بَنیو سانہِ ذِلت تہٕ پٔستی ہُنٛد بوٚڑ وجہ. ساسہٕ بٔدۍ مسلک، سٲری دَپان پنٛنہِ پنٛنہِ جایہِ جنتی آسنٕچ ضمانت چھِ، ہے تۄہہِ چھُو وٕچھُن جنتی کٕم، پرٛژھِو محمد عربیَس صلی اللہ علیہ وسلم. تِمو ووٚن جنتی چھِ تِمے، ما انا علی واصحابی، جنتی چھِ تِمے یِم میٲنِس طٔریٖقس پٮ۪ٹھ، میانٮ۪ن صحابن ہٕنٛدِس طٔریٖقس پٮ۪ٹھ، یِم گٔے جنتی. یہِ چھِ جنتِین ہٕنٛز جماعت، یِم نبی رحمت سٕنٛدِس طٔریٖقس پٮ۪ٹھ صلی اللہ علیہ وسلم، بیٚیہِ سانٮ۪ن اصحابن ہٕنٛدِس طٔریٖقس پٮ۪ٹھ، تِم چھِ جنتی، تِمے گٔے جنتی یِم تۄہہِ مسلکن کُن دعوت دِیَن، حضراتن کُن دعوت دِیَن، شخصن کُن دعوت دِیَن، اشخاصن کُن بُلاوَن، تِم نیٖنو، تِم کٔرنو گُمراہ. یِم تۄہہِ دعوت دِیَن محمدی عربی سٕنٛز، یہِ چھِ جنتِین ہٕنٛز جماعت. یہِ مسلکی تعصُب چھُ ختم کرُن، تعصُب پرستی چھنہٕ پانہٕ ؤنۍ تھاوٕنۍ. اوے چھِ أسۍ بار بار ونان اہل الحدیث چھُنہٕ مسلک کینٛہہ، اہل الحدیث چھُنہٕ کانٛہہ مسلک، اہل الحدیث چھُنہٕ مسلک کینٛہہ. اہل الحدیث چھِ سۄ کٔڑی یۄس شروٗع چھِ گژھان محمد عربیَس پٮ۪ٹھ صلی اللہ علیہ، تمہِ بعد صحابہ، یہِ چھِ سۄ چین اکھ یۄس نبی رحمتس پٮ۪ٹھ چھِ شروٗع گژھان، صحابہ، تابعین، اتباعُ تابعین، بُزرگانِ دیٖن، اولیاءِ کاملین، علماءِ حق، یہِ سِلسِلہٕ چھُ، یہِ چین چھِ تَتے پٮ۪ٹھ پَکان، یہِ چھُنہٕ مسلک کینٛہہ. یہِ چھُ تنٛگ نظریہ تٔمِس اِنسانَس یُس وَنہِ یہِ چھُ مسلک، مسلک پرستی چھِ أسۍ خلاف. دیٖن چھُ دۄن چیٖزن ناو، اکھ قال اللہ، بیٚیہِ قال رسول اللہ صلی اللہ علیہ وسلم. قال فلان فلان فلان، یہِ چھُنہٕ دیٖن اَسہِ مونمُت. بیٚیہِ چھُ دیٖن ناو وقال صحابہ، بیٚیہِ یِم اقوالہِ صحابہ چھِ، تہِ چھُ سورُے کیاہ، تہِ چھُ سورُے دیٖن. وۄنۍ دَپن یہِ بُزرگانہِ دیٖنو ووٚن تہِ چھُنہ دیٖن، تِمو وَنان یِمو ترٛیو نٮ۪بر کیٚنٛہہ،
تمو ونا قران سنت نبر کی تمو ونا صحابہ نبر کی نا تمو ون تم نبر گو یلس قران سنت اقوال صحابہ مانو اتمزای بزرگانی دین تمای پانے اتمس مسلک پرستی شو اک بڑ وجہ اک رسول کریم فرمو صلی اللہ علیہ وسلم تمو کر بیان المسلم اخن مسلم لا يخذل ولا يحقر نبی علیہ السلام فرمو مسلمان چھو مسلمان سن بو یہ گس نہ پنس بویس پر ظلم کرو نہ گس پنس بویس تحقیر کرو ولا يكذب نہ گس پنس بویس اپس نہ گس پنس بویس اپس نہ گس میں ذلیل کرو پنس بویس گو نبی علیہ الصلوۃ والسلام فرمو تو شو پان میں بوی بوی اس پس مسلک پرستی اور مسئلے کی تعصب یت حدستام تھون بون یشن مسلمانی یشو جہنمی دبن یم ز خوارج خوارج چھو سمجھن خوارج چھو از بوزمت یہ جماعت اخ خوارجن ہنس جماعت اخ یہ گمراہ فرقہ اخ یمن چھو عقید اگر کان بوڑ گناہ کرے سدراو اسلامس سدراو اسلامس نبر تمس رود نہ ایمان باقی دبن اک دوش ز خوارج کرن کعبس طواف اخ خارجی و بیس خارجی اس دپنس یت کعبس ونکس وارہ لکھ طواف کرن مگر اتھ جنتی ذت ذت بوئی ہوت باقی ساری کیا ہمس دت اللہ تعالیٰ ہن اتی ہدایت ام روٹ یہ دپنس مے ون تا بایا یت لکھ یل جہنمس گژھن کیا اللہ تعالیٰ چھنا ونن میون جنت چھ تیوت وسعت تھون تم کی وسعت ہیکن تہ انداز لگائی یتس بڑس جنتس مز یمچ وسعت یہ زیادہ آسہ تک مز گسو ست بوئی ہوت یم گسن ساری جہنمس تی چھ اس گومت اس چھ دپن ساری چھ جہنمی تہ اسی ہوت چھ کیا اسی ہوت چھ جنتی جنتک فیصلہ ہیکن یتی کریت جنتک فیصلہ ہیکیا کان کریت یہ گسن یتی یہ فیصلہ تراو اس توڑ پٹھ انشاءاللہ مگر پنن عقید تھاو صحیح پنن عقید تھاو صحیح جنت تو جہنمک فیصلہ کرے اللہ تعالیٰ آخری کھت تو ام پت کرو اختتام سانی ذلت تو پستی ہن پنچم بڑ سبب یم پانچ بڑ سبب ان من لکٹ لکٹ اسباب پانے جمع گھن یہ بڑ موضوع ات لگن تر ٹور گھنٹہ موضوعس یم پندہ نکات میں لکھ مت سانی ذلت و پستی ہن پنچم بڑ سبب سو گو دنیا ست محبت اور آخرت ست کیا آخرت ست نفرت مرنس کھوچن قبر کھوچن کہین چھ اس من مرن پسند مرن پسند کر بس من گھن عہد کس مادانس مز مین بھائی کور اکن اشارہ کہ اس اتر عمرہس اللہ تعالیٰ یشن تہ سارے تور یل بہ عہد کس مادانس منس واتن مے انس بن نظر رضی اللہ عنہ سا کت پی یاد یل تت بوزک نبی علیہ السلام گئی شہید انس بن نظر رضی اللہ عنہ تل خضر مٹھا ترون دہانس مز دپن اگر مے ربن یہ وانس دس کی یت خضر یمن خضرن ہیک بہ صاف اصل پاٹ بہ سمجھ یہ زندگی تہ وارہ یعنی صحابہ ہس موتس کھوچن پتہ یل میدان عہدس کن درائے نا لڑنے خاطر پتہ پھر صحابن ہن دپنک صحابو رب سن چھ مے قسم مے عہد کے میدان مز جنتچ خوشبو یون مے عہد کے میدان مز یون جنتچ خوشبو تم ہس موتس کھوچن کیاز دنیاک محبت اس تہند دلن مز سانن دلن من چھ دنیاک محبت غالب اوے چھ موتس کیا یہ چھ کہیں مرن کرن پسند یم ہت وری کڑ سو مزید ہت وری یچن حالانکہ رب چھ فرماون والآخرۃ خیر وابقا بل تؤثرون الحیاۃ الدنیا والآخرۃ خیر زندگی چھ اصلی سی بقا چھ تت زندگی دنیاک محبت کیا کرو دنیاک محبت چھ سانن دلن مز ام کرس دین نشی غافل گئی نا دین نش غافل دین نش گئی اس یت حدس تام غافل کہ اس گو پن حیات زندگی ہن مقصد ہی مشت پن حیات مقصد ہی گو اس سانی حیات مقصد اس وما خلقت الجن والانس الا سانی زندگی ہن مقصد اس رب سنز عبادت دنیا ہن کرے سیود غافل ون چھ رب سنز عبادت تے اس یاد اس کا چیز اس تے گاوی اس لگ آوری بے ایمانی سی اس لگ آوری رشوت خوری سی اس لگ آور حرام کری ست اس لگ آور زارس تو شرابس ست اس لگ آور شہوت رانی ست اس لگ آور جہل تو نادانی ست اس لگ آور کفر و اسیانس ست دولت کثرتن واتن اس یت حدس تام اس چھ یتھن ونکس صرف شہوت پرستی ہن زندگی بسر کرن
شہوت یت حدس تام غالب سنی جوانس راتس نندر یوتان یہ ثن گنٹن پانچن گنٹن موبائل وچ بے حیائی وچ حیا سوز فلم تو ڈراما وچ رسال وچ یا فونس پہ اللہ تعالیٰ بچین بدکاری کر ات حدس تام واتن اس دنیا محبت دین دین نشی گئیس غافل دنیا محبت چھ تراون دین چھ پن دلن مز داخل رسول کریم صلی اللہ علیہ وسلم فرمو حضرت صوبان رضی اللہ عنہ چھ راوی نبی علیہ السلام فرمو آخر زمانس مز ہسا ہسے حالت تہن زیہ یت پٹ بچوت چھ نا دستار خانس پٹ کیا سو چھ دستار خانس پٹ وٹ دیون یم سات بچتس دستار خان چھ برو کن تراون وہ جپٹ پڑتا ہے اس پہ نبی رحمتو فرمو آخر زمانس مز آسن دشمن تتھے پٹ تہ پٹ غالب گسن یت پٹ بچوت چھ دسترخانس پٹ غالب گسن صحابو کور عرض اس آسوا ام سات تعداد اس مز کم توے آسن دشمن اس پٹ غالب نبی علیہ السلام فرمو نہ تمو کور عرض تیلی رسول اللہ صلی اللہ علیہ وسلم فرمو تو یسو کثرت اس مز زیادہ مگر تہندن دلن آسی بیمار عقل جمس تہ بیمار چھ ونن الوہن وہن چھ تہ بیمار ونن صحابو کور عرض وہن کیا گو فرمے حب الدنیا و کراہیت الموت تون دلن مزا سے دنیا کو محبت گمت داخل اور موت ست آسی نفرت گمت مرون آس پسند کرن گو دنیا کو محبت تو سانی ذلت پستی ہند سبب اخ اللہ تعالیٰ دین بوجھت عمل کرن توفیق اللہ تعالیٰ تھین جماعت سلامت کن سات آسی بی موقع ان شاء اللہ تمہ سات کرو بی تی کی بیان اللہ تعالیٰ اسن تہند حامی تو ناصر بی گس کرن یمن درسو اللہ تعالیٰ اس کرو دعا اللہ تعالیٰ دین بوزت عمل کر توفیق بہت عرض کرن کہ یتھن درسی پروگرام ہند گس انعقاد کرن بلاون گس رتس مز کم از کم اخ پروگرام یل تبلیغ پن متحرک کرو نا دعوتس لگہ پوچھر ان شاء اللہ بی پکہ تعمیری کام تہ ان شاء اللہ یہ خوف اس آسان پتہ یہ کان امام صاحب پتہ تمس روپیہ ساس دین خرچہ وغیرہ یہ اللہ تعالیٰ پانے برکت ات مز دیوان تبلیغ کرو تھی متحرک دعوت تہ گس متحرک اور تعمیر تہ پکہ تہ ان شاء اللہ تو یہ گھن آسن پروگرام بیش یہ مرکزی حیثیت تھون بوس باوز زاس پندہ پہ یور زاس پندہ اس پروگرام یت مسجد مز کورمت تمہ سات ٹین شیڈ اور صحت اس ٹھیک تمن دہن کہین تو آج الحمد للہ ٹھیک سوری مسجد تہ بنے تو اس تہ صحت یاب اللہ تعالیٰ تھین مزید صحت یاب تو وارہ صاحبو مسجد خطر رقم سوزن بشیر احمد میر صاحب تعمیری مسجد خطر وہ ساس روپیہ سوزن والدین ہند خطر برادر اکبر محمد یعقوب میر صاحب تو بی اہلیہ وغیرہ یہ دعائے مغفرت تاکید خصوصی امہ علاوہ محمد سلیم ملک صاحب تعمیری مسجد خطر ہاتھ روپیے امہ علاوہ قیصر احمد شیخ صاحب لستر پہ پنہ گھرواجنہ ہند خطر سن سز واج مسجد شریف اس دیوان طلب اولاد خطر دوہ درخواست تمہ علاوہ محمد رمضان ملک اور اس کے اہل اور اس کے فرزند عمران صاحب کے لیے دعائے خیر کرنا ان شاء اللہ امہ علاوہ تو روئے زمین کے بیماروں کی دعا غلام نبی بٹ صاحب نذیر احمد بٹ صاحب عبدالرشید پڑے صاحب حاجی غلام حسن شاہ صاحب تمہ علاوہ راجہ بانو زوجے ام شیخ زوجے محمد جبار ملک یمن سارن ہندس حقس مز کرو اللہ تعالیٰ دعا ربا یم یمن اندر بیمار تمن کر شفا ہسپتالن اندر بیمار تمن شفا زیر نظر بیمار تمن شفا لا علاج بیمارن شفا پتھر پیمتن بیمارن شفا یت بستی مز یس بیمار تس شفا یم بستی نبر یم بیمار تمن شفا کرک شفائے کامل آتا کرک شفائے عاجل آتا ربا تی شک شفا کرن وول اشی ژے دعا کرن اذهب الباس رب الناس واشفی انت شافی لا شفاء الا شفاؤک شفاء لا یغادر السقم رب سوز یمن بیمارن تیت شفا یت نہ وین زنگ گھن بیمار پن کی لکٹ بھائی وش مے یا کی پن بڑ برادر وش مے نبر کن تہ اندر کن تہ پارہو کر شکایت امچی اس بیمار ربا کر تمن میان باین شفا سزک شفا کاملا سزک شفا عاجلا ربا یمو دوہ درخواست کورمت تہدین بیمارن شفا یم بڑین ہسپتالن مز ایڈمٹ ربا تمن تہ شفا اش روحانی بیمار اس تہ کر شفا
یمو دعای مغفرتک درخواست کرمت اس اس ون ایکس گارس اندر بیہت شاید چ والدین تمس مینس بویس گزریمت ایم اس محترم می ونن کہ ایم گرن چ ورہ کنٹریبیوٹ کرمت یت مسجد شریفس ورہ زاد چ یمو یاز پرت سات پنن پان پیش پیش تھمت درسگاہ یتن ونکس چلن غالبن چ ستی ہنزی سچی ہندی تعمیر ہنزی بلڈنگ اللہ تعالی کرنک اجر عظیم تت پڑاتا تندن والدین کن رب قبر پر نور لحد پر نور جنت سندر کرنک اللہ تعالی جائے اور یہ دعائے مغفرت کے دوہچ گزارش امس اللہ تعالی کرن تندن امواتن تے مغفرت تمن کرن رب قبر پر نور تمن کرن رب لحد پر نور اللہ تعالی کرن تمن جنت الفردوس سندر جائے یمن والدین یم دنیا حضرت رب تمن کر مغفرت تمن کر توڑو عالم جان اس کر دشوے عالم جان یمن والدین زند تم تھوک صحیح سلامت تہن سائے پوشناو تا دیر حیات ربا تہن سائے پوشناو تا دیر حیات یت مجلس من شمیون بو ہدایت صاحب امس گزرو حال حال والد محترم کافی خدمت کری اس ربا تسکر مغفرت ربا تسکر مغفرت تسکر قبر پر نور تسکر لحد پر نور امس مینس بایش اولاد سن تما ان سجما الله تعالى رب سوز الصالح اولاد امي علاو يمين بي طلب اولاد كي دوش گزارش كر مسلسر پر تست سوز رب صالح اولاد کرس اولاد نرینا آتا کرس اولاد صالح آتا امیان بینی شو بینی احتمہ سندر رب احتمان انی تمہ جمع سوز تمن تی اولاد صالح کرس اولاد نرینا آتا کرس اولاد صالح آتا یمو مسجد شریف تعمیر کرنس مز خدمت چ کرنس قدم سخن درہم تعاون چ کرمت رب تہن سو تعاون کر قبول رب تہن سو تعاون کر قبول اللہ تعالی اسن تہن حامی و ناصر سون حامی و ناصر انتہائی مشکور و ممنون تمام انتظامی ہوک اور تمام تحصیل کن ذمہ داران ہن خاص کرت پنس برادر محترم رئیس صاحب اللہ تعالیٰ کرن پن رش رفاقت یہز والدہ شم پن والدہ اللہ تعالیٰ تھین تمس تہ پنس حفاظت اندر میس بس کرن رش امہ علاوہ دشن کھوڑ یم تہ پن لکٹ بڑ بھائی اللہ تعالیٰ کرنو پن حفاظت رب تھنو سارن سلامت اللہ تعالیٰ کرنو رش رفاقت اللہ تعالیٰ تھنو حفظ و امانس اندر یہ تحصیل کم کر مزید تہ روزن کم کر ان شاء اللہ اس مقصد صرف رب سن دین گھس غالب گھن کتاب و سنت پیغام گھس جائے جائے واتن کریا کریا واتن مسلمان جوان مسلمان بچی یم حالات ونکس جونجن اللہ تعالیٰ گھس تم حالات تبدیل کرن رتو حالتو سیت اللہ تعالیٰ گھس دینس ہاون بہار کتاب و سنتس ہاون بہار امہ علاوہ تہ سری زانن کہ جمعیت اہل حدیث جموں و کشمیرس زن نئی صدر محترم بنے فضیلت الشیخ ڈاکٹر عبداللطیف الکندی حفظہ اللہ یم عالمی شہرت یافتہ عالم دین اس تمس یہ شاید گوڈنک اجتماع تہند صدارت پتہ اس پن صدر محترمس اخ دعا دیون اللہ تعالیٰ کرن تمن پن رش ترفاقت عمر اندر کرنک رب برکت علمس اندر کرنک رب برکت اور اللہ تعالیٰ یس یہ عظیم ذمہ داری پھیکن پہ ترووخ اللہ تعالیٰ دینک ات ذمہ داری اندر احسن طریقس مز یہ ذمہ داری نکھ والنک توفیق اس پن صدر محترمس مبارک بادی پیش کر